الحمد لله الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد واتقوا الله إن الله خبير بما تعملون وقال النبي صلى الله تعالى عليه وسلم الكيس من دان نفسه عمل لما بعد الموت والعاجز من أتبع نفسه هواها وتمنى على الله أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح قرآن مجید اک آیہ کریم کور میں تو ابران کے تلاوت یہ آیہ کریم جو سورہ حشر من سورہ حشر چھو اٹھوئی میں سپاری ہم دویم سورہ آج سورہ حشرس من چھ ترے رکو اور ترئیم رکو چاہتے پہ شروع گسن اس میں آیہ کریم تو ابران کن پوڑ قرآن پاک پرتکان آیہ کریم پرتکان جز سٹا اہم البتہ قرآن پاک آیہ کریم من چھ جہت آسن الگ الگ کنی آیہ کریم اس من چھ عقید بیان سچ اہم تو ضروری کنی آیہ کریم اس من معاملات من بیان سچ اہم کنی من چھ وراثت بیان آسن آمد کرنے کنی من چھ کان تاریخی پہلو اللہ تعالیٰ بیان کرن پرانین قومن ہند یوسی آیہ کریم چھ امیت مضمون تو سٹا اہم تو ضروری آتمن سے اللہ تبارک تعالیٰ عالم آخرت تذکر کرن یس انسان سند دائمی وطن چھو دنیا تو انسان اس وطن عارضی
ییٚمِچ زِندگی چھِ واریاہ کَم. یَنہٕ پٮ۪ٹھ پَروَردِگارَن آدم علیہ الصلوۃ والسلام پٲدٕ فرمٲے کٔژ تانۍ ساس ؤری چھِ گٔمٕتۍ تَنہٕ پٮ۪ٹھ, لَچھ چھُنہٕ گوٚمُت کیٚنٛہہ, کٔژ تانۍ ساس. کۭتِس کالَس روزِ وۄنۍ یہِ کاینات؟ کَمسٕے کالَس. قۄرانِ پاکَن فرمو اِقتَرَبَتِ السَّاعَةُ وَانشَقَّ الْقَمَرُ, قیامت آیہِ نزدیٖک, زوٗنہِ گٔے زٕ حِصہٕ, زوٗنہِ گٔے تَمہِ دۄہ زٕ حِصہٕ ییٚمہِ دۄہ مکہ شریٖف کیو کُفارو, مکہ شریٖف کیو روزَن والیو تِمو بَڑیو بَڑیو سردارو یِم سٮ۪ٹھاہ مُخالفت ٲسۍ کَران حضرت رسول اکرم صلی اللہ علیہ وسلمن, تِمن ٲسۍ منٛزٕ وَنان نعوذ باللہ من ذالک, چھُ جادوٗگر, منٛزٕ ٲسۍ وَنان نعوذ باللہ من ذالک, مجنوٗن. تِموٕے ووٚن اَکہِ دۄہ کہِ یہِ ہسا چھِ لُکن پٮ۪ٹھ جادوٗ کران اور جادوُک اَثر چھُ اِنسانن پٮ۪ٹھ پٮ۪وان مگر ہیٚرمِس کایناتَس کُن پیٚیہِ نہٕ کیٚنٛہہ. لِہٰذا أمِس صاحبَس وَنو أسۍ کہِ اگر ژٕ زوٗنہِ زٕ حِصہٕ کَرٮ۪کھ أسۍ مانو ژٕ خۄدا سُنٛد نبی, أسۍ پَرو کلمہٕ. یہِ مُطالبہٕ ییٚلہِ تِمو کوٚر تَمہِ پَتہٕ کوٚر درخواست حضرت رسول اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ ہَس, یا باری تعالیٰ یِم لُکھ چھِ مےٚ مُطالبہٕ کَران کہِ أسۍ ہَسا مانو ژٕ تیٚلہِ نبی ییٚلہِ ژٕ سانٮ۪ن أچھَن برونٛٹھ کَنۍ زوٗنہِ زٕ حِصہٕ کَرٮ۪کھ. چِنانچہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ گٔے وحی نٲزِل کہِ یا رسول اللہ صلی اللہ علیہ وسلم ٹھیٖک چھُ, أسۍ کَرو زوٗنہِ زٕ حِصہٕ, یِم أنِوُکھ تُہۍ جمع کٔرِتھ. جمع کَرنہٕ پَتہٕ کَرنٲیِکھ یِم وعدٕ کہِ اگر زوٗنہِ زٕ حِصہٕ گٔے تُہۍ پٔرِوا کلمہٕ کِنہٕ نہٕ. بہرحال آے یِم جمع کٔرِکھ جبلہِ قبوٗ قُبیس, یُس خانہ کعبَس نزدیٖک تریٖن پہاڑ چھُ, آز تہِ سُہ پہاڑ موٗجوٗد. أتھۍ پہاڑَس پٮ۪ٹھ کھٲڑۍ یِم یِمو اور فرمووہَکھ کہِ وٕچھِو سا زوٗن چھِ تابان برونٛٹھ کَنۍ, ژۄدہِم زوٗن چھِ, تُہۍ چھِوا وعدٕ کَران اگر زوٗنہِ زٕ حِصہٕ گٔے تُہۍ پٔرِو کلمہٕ, تُہۍ أنِو ایٖمان. تِمو دوٚپ بِلکُل, أسۍ اَنو ایٖمان, أسۍ پَرو کلمہٕ. اَمہِ پَتہٕ مونٛگ دُعا رسول اللہ سَسمو, یا اللہ یُس یہِ مےٚ مُطالبہٕ کَران چھِ یہِ چھُ معجزٕ اَکھ, زوٗنہِ کُس ہیٚکہِ زٕ حِصہٕ کٔرِتھ اگر سورُے دُنیا تہِ وٕنۍکٮ۪س جمع گژھِ, پَتہٕ نِن ڈوزَر ووزَر توٗرۍ زٔمیٖنَس پٮ۪ٹھ, پَتہٕ دَپَن أسۍ کَرو زٕ حِصہٕ, توتہِ گژھِ نہٕ زٕ حِصہٕ, لَچھِ بوٚدُے ؤری لَگٮ۪کھ. بہرحال اللہ تعالیٰ ہَن فرمو ٹھیٖک چھُ, تُہۍ کٔرِو اِشارٕ پنٛنہِ اوٚنٛگٕچ تہِ مُبارکہٕ سۭتۍ, دٔستہِ مُبارکہٕ سۭتۍ, أسۍ کَرو اَتھ زٕ حِصہٕ. چِنانچہِ دٔستہِ مُبارک تُل تھوٚد رسول پاک صلی اللہ علیہ وسلم, اِشارٕ کوٚرُکھ پنٛنہِ اوٚنٛگٕچ تہِ مُبارکہٕ سۭتۍ اَتھ زوٗنہِ کُن, یِتھ کٲٹھۍ کوٚرُکھ اِشارٕ. زوٗن چھُ باسان اَسہِ لۄکٕٹ مگر زوٗن چھُنہٕ یِژٕے لۄکٕٹ کیٚنٛہہ, زوٗن چھُ واریاہ بٔڑ, ہاں زٔمیٖن کھۄتہٕ لۄکٕٹ چھِ. بہرحال اَتھ گٔے برابر زٕ حِصہٕ, دۄن حِصَن ہُنٛد معنے گوٚو نہٕ کہِ اَتھ گٔے حِصہٕ زٕ تہٕ بَس, نہ, یا روٗم گٔیَس منٛز, اَکھ حِصہٕ گوٚو أکِس طرفَس, بیٛاکھ حِصہٕ گوٚو بیٚیِس طرفَس. تفسیٖرَس منٛز چھُ لیٚکھِتھ برابر گٔے زٕ حِصہٕ, اَکھ گوٚو دٔچھُن کُن, بیٛاکھ گوٚو کھوٚوُر کُن, یعنی شُمالَس کُن گوٚو اَکھ, جنوٗبَس کُن گوٚو بیٛاکھ حِصہٕ. یِم حِصہٕ روٗدۍ دوٗر دوٗر کۭتِس کالَس, تَمہِ زَمانہٕ ٲس نہٕ گٔرۍ کیٚنٛہہ کہِ صاحب صٲب وَنہِ ہَن دۄن گٲنٛٹَن ڈایَن گٲنٛٹَن, البتہ اَندازٕ لَگووُکھ. کیٛاہ اَنداز لَگووُکھ؟ کہِ ییٖتِس کالَس یوٗتاہ وقت دِگرِ پٮ۪ٹھ شام تام چھُ آسان, ییٖتِس وقتَس روٗدۍ یِم دۄشوَے اَمہِ زوٗنہِ ہِنٛدۍ یِم کھٲنٛٹھۍ زٕ, کھانٛٹھ ؤنۍتو کیٛاہ ؤنۍتوکھ, یِم روٗدۍ علیحدٕ علیحدٕ. پَتہٕ فرمو رسول اللہ علیہ وسلم فرمووُکھ پٔرِو سا کلمہٕ. یہِ چھِ حد, أکِس أکِس سردارَس ووٚنُکھ ژٕ روز گوا زوٗنہِ گٔے زٕ حِصہٕ. بہرحال تِمو دوٚپُس ٹھیٖک چھُ, أسۍ کَرو مَشوَرٕ. تِمو کوٚر مَشوَرٕ یوکُن, دوٚپُکھ أمِس صاحبَس کیٛاہ وَنو, اَسہِ چھُ وعدٕ کوٚرمُت أسۍ پَرو کلمہٕ, مگر رۄبَن فرمو ختم اللہ علیٰ قلوٗبِہِم, تِہِنٛزِ ہَردَرمی موٗجوٗب ٲس مےٚ تِہِنٛدٮ۪ن دِلَن مۄہر لَگٲومٕژ. یُتھ بوٚڑ معجزٕ وٕچھِتھ تہِ
پوٹ میں تمو کلمی چھے ہیں تم لگ ون پانی وین ہے زبردست بڑ جادوگر ہے نعوذ باللہ من ذالک کہ ام کو سانین اچن پر جادو زونی کت کے چن سے البتہ ام کو سانین اچن پر جادو اشیون جس بوزن بار تمو کر انکار ان تاز کچھ قرآن پاک سمجھ اقتربت الساعة وانشق القمر اللہ تعالیٰ نے فرمو زونی گئی زیس اور قیامت ہے نزدیک نزدیک فرمو قیامت یلی قیامت ہی دنیا مقدم سو رہی کی روز نہیں ہے نہ روز زمین نہ روز آسمان نہ روز آفتاب نہ روز زون نہ روز تارک انسانوں نے شنکت ہے دشت مبارک تو لگی دو رسول پاک صلی اللہ علیہ وسلم اتکرت نوم زو مشت مبارک ہے ایک شرکنت صاحب صبن آخری شہادت اس انگج بی منجی منگج جیسی زیر اچھونا غستا اتکر فرموک انا والساعة کہاتین فرموک اش تبی قیامت اش اتکر اتکر عمیق معنی کیا گو عمیق معنی گو کی اتکر نوم زو مجھ لڑی لڑ زیادہ دوری رب چھپنی کی ہی اتھے کٹ چھ اش سون دنیا تشریف انن بی قیامت اس لڑی لوڑ آج چنو زیادہ وقت کہیں بیاک معنی گو یلیم زونج رلاو ہوک پت وچھو یم چھا برابر کن کم زیادہ چھ ات کیا طور بگری یسی منز منگو چھ چھ آنکھ رچھنا برمت پہن آنکھ آنٹ کی چھنی کین یہ چھ اڑی آنٹ امیق معنی گو کہ میون گوڑ تشریف میون اور مے پت چھ یتوی کال معمولی یوتھ آخر سا ام پتہ قیامت امیک معنی تہ گو اس نزدیک بیاک معنی گو اس درمیان تو قیامت درمیان چھن بھی کہن امت کیاز یت انگ تو یت انگ درمیان اس من چھن بیاک انگج کہین معلوم سب دیو کہ اس آخری نبی یہ آخری امت برحال خلاص چھ یہ کہ یم دنیا زندگی چھ واریاہ کم تقریباً تقریباً چون نزدیک قیامت کیا علامت ہسن پور گھنے برابر پنس امتس متعلق یم علامت فرمائک تم تہ وار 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 برابر گھن ہاں ون کی علامت یم پور گھن تم علامت یل پور گھن تم پتہ قیامت یہ دنیا گھ ختم ہمیشہ خاطر سوال لک کت گھن لک کت گھن سیدی کتھ یل دنیا ختم گھ نو عالمی عالمی بروٹ کن تر عالمس عالم آخرت سہ عالم آخرت دمی عالم ابدن ابدا اس دنیا عالم عارضی کچن تان ورین ہند سوال یم بروٹ کت یم بروٹ اکس عالمس من تک ون عالم ارواح عالم اروح تذکر دس قرآن پاکس من عالم آخرت تذکر دس قرآن پاکس من حدیث مبارکن من اور دنیا اس بروٹ کن یہ دنیا بروٹ کن اس لیے امیک یقین تو ظاہر نہیں دنیا کور نسے انکار آفتاب بروٹ کن زون بروٹ کن پہاڑ بروٹ کن یہ خلقت بروٹ کن ات کس کر انکار کہیں البتہ کت یہ ہک سن عقل فاصل کرت کہین انسان یل مرن یہ کت گھن یہ ہک سن عقل فاصل کرت کہین بظاہر انسان سے موت ون کیا کروس اس دپو کر سا دفن واریاہ تم دپن زولون سا زولک ہسا دنیا من واریاہ تم تہ قوم تم پنن مردن ماز تلن پینٹ پینٹ یہ بالکل ہاتھ فیصدی میڈیا مجھ تھی آسان یہ پتہ تم تمس ماز زلن سوری ات انسان کٹ ماز پہ نکرا پہ اڑج تہ زلن اتھے کٹ سہ ماز ترا تم پہ تم پانچ کاوس تمہن ونان جد تم تم تہ کھان تم اڑ سے زالن پہ سور ترا دریاوس بظاہر باسان تمہن نش تم مکلو انسان آو کی دہن تو قصے گو ختم
مگر ایمان وول تمس قصہ ختم گھن کی قصہ گھن ختم کی تمس پتہ انسان اندر روح یم سی انسان زند اصل انسان سی اس تمس اک جسد اور روح چھ مران کہین توے فرمو شاعرن یہ نقطہ میں نے سیکھا ہے بل حسن سے کہ جہاں مرتی نہیں مر گئے بدن سے یہ علمی نقط یہ ہشنوز بہ حضرت علی رضی اللہ تعالیٰ عنہ بل حسن اصل اس ابوالحسن مگر شعر شاعری من اگر اخ حرف علاوہ گچھ سچون گراون نظمس من گھن اخ حرف علاوہ گھن کی نثر اگر آس لکھن پروز تک اخ سینٹینس ٹھوٹ بیا سینٹینس آم کھت دگن تک چل مگر اس نظم آس منظوم کلام پوئٹری آس اتھ وزن کر برابر ات سن سرکڑ ہند پہ اگر وزن ہور بن گو تیل یہ مان کہ یہ شعر چھ موزون کہین تمہ موجوب کن جائیں ہر پیون کھین اس ون یہ نقطہ میں نے سیکھا ہے ابوالحسن سے مگر ات گو الف علاو یل ات وزن کر ات نیر اخ حرف علاو اس لیے گروک الفی یہ نقطہ میں نے سیکھا ہے بوالحسن سے یہ علمی نقط ہوچ میں یہ ہچنوس بہ حضرت علی رضی اللہ تعالیٰ عنہ کیا ہچنوک کہ جہاں مرتے نہیں مر گئے بدن سے امیک معنی گو انسان چھ ختم گھن اگر اہند جسم روح نبر نیر ہاں سان نظرن من سی مرد مگر حقیقت چھ مرد کہین سوال کیا مرد کہین ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم یل تھی غسل دیو امس مائتس میانو صاحب صبو اگر امس واش دران نڑن کہین یت تھی زبردستی واش کڑوس اور امس گھ فریکچر امس پھٹرو تھی نڑ فرمو وار بوزو زندس یت تکلیف واتن اڑج پھٹن ست تھی کٹ تکلیف واتن امس مائتس تھی مگر ہیک نت کہین زند انسان یت سمجھن کت بوزن کت یتھے کچھ میت تہ سمجھن تہ بوزن تہ مگر جواب ہیک نت کہین یل بدرس من ستت کافر مارک ستت کرک قد تمو کفار من ترک اڑ تک تیرس من سکیور آج تہ موجود مدانی بدرس من یتن مسجد عریش مسجد عریشس پتہ سکیور ترین دہن کور قیام پتہ جنگ پتہ رسول پاک سمو تت تم پتہ یم دہ واپس اس گھن مدینہ ڈوڑ ہتھ کلو میٹر گڈن آئی ات تیرس پہ صاحب صوب ست بالخصوص حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ات تیرس پہ گئی گلس پہ ات کورک آلو ہے ابو جہلا ہے عمر ابن خلفہ تہ دروا پوز کن یہ بہ ون اس وچو پنہ اچھو ون کن ملک الموت وچوانا کن عذابک ملک وچوکتا ون کن ون وچوا ونکس برزخس من دزن کن حضرت عمر فاروق کو کر یا رسول اللہ صلی اللہ علیہ وسلم ناز تے کا سو بوزنا ون یم چھ مود مت یم کیا بوزن فرموس اے عمر چھک نہ مین کت ہند کھت زیادہ بوزن کی یعنی یت کٹ مین کت چھک بوزن تو سمجھن یتھے کٹ یم لک مین کت بوزن تو سمجھن البتہ یم ہیکن نہ جواب دت کہین وجہ کیاز یم چھ ونکس تت عذابس من مبتلا سو عذاب دین یمن کت کرن کہین معلوم سپدیو کہ انسان جو سانن نظر من مرن حقیقت چھ مرن کہین بخاری شریف جی روایت فرمک اے صحابہ یل تی میت چون پکناون قبرستان کن دفن کرنے خاطر سو کیا ونن سو میت عرض کر یا رسول اللہ صلی اللہ علیہ وسلم اس نا پتہ سو کیا ونن اللہ و رسول عالم زان اخ اللہ تبارک تعالیٰ سو کیا ونن تم سات بی زان تہند رسول اکرم صلی اللہ علیہ وسلم تمے زان اچھا پتہ سن کن چھ کہین ونن فرمک اے صحابہ یا چھ کلام کرن ونن کیا چھ فرمک ان کان محسنا اگر یہ شخص
ایمان وول عمل صالح چن کرمت متقی پرہیزگار اس نافرمانی کرن پروردگارس کہین یقین اس آخرت تمہ تیاری کرم مکمل یہ ون قدمونی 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 امی معنی گو ہے لوکو جل پکنو میون تعبود مکرو تاخیر مکرو چیر یہ خوش اما خوش کیا بظاہر ترو یہ میچہ مز فرموک ت ترو تھن یہ میچہ مز حقیقت گو یہ جنتس مز کت مز یہ جنتس مز وجہ القبر روضۃ من ریاض الجنہ او حفرۃ من حفرات النیران میانو صاحب صبو یہ قبر چھو یہ جنت کیو باغ مز اخ باغ اخ نتو جہنم کیو کھڑو مز اخ کھڑا اخ گو امس مائت سی کیا معامل کرو اگر ایمان تو عمل صالح چس تیل ترو اس کت قبر مزے ترو مگر اس ترو نی میچ مز کی بظاہر ترو میچ مز حقیقت ترو یہ جنتس مز کیا کینچن قبر چھ پوشن شیرے کینچن قبر چھ سیاہ شاہ توے فرمو کہ اے صحابہ مے کریو اراد اما کیا سنا اراد فرمایو الحمدللہ مے کریو اراد اس بہ منظر وچن چھس قبرستان مز کہ نافرمان سی کیا معامل سن کر قبر مز مے کریو اراد بہ منگ دعا یا باری تعالیٰ یہ بہ وچن چھس پنو چشمان وارکو ست کہ ہاؤ تو میان صاحب صوبن تھی مگر مے کور اراد ترک مے دب نہ مے پز نی کرن کی صاحب صوبو کور عرض کہ حض فرمک اے صحابہ اگر تی پنو اچھو تی وچھو یہ وچھن چھس قبرستان مز کیا چھ حال نافرمان ہند بے نمازن ہند شرابن تو زارن ہند تم کت عذابس مز مبتلا تم کت کچھ واہ ولاح کرن تم کت کچھ آہو فغان کرن فرمو کہ اگر تی وچھو قبر تی ما مانوک نہ پن مرد پر دفن کرن کہین تی کھوچو تی گھو یوتا خوف تیری تی دپو نہ بہ تون مول گرے موج گزرے یہ تون گرے کونس گزرو زٹ گزرو اور نمن نہ کہین لگ دم نے اہن تیل تیل کت نمون اور کیا نمون نہ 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 ہاشا کل بہ نمن اور کی اچھ عذاب اچھ کرکناد اچھ پکار بہ ہک نی برداشت کرت کی اس لیے بہ تون گرے دپس اہن گر تھین ام سی مشک یہ ام سی کی وتن ام سی ماز چھلی چھلی وش پی دپن گچھن کی مشک تی نس چھلی چھلی پینس ماز وش سہ لکٹ مسلہ مگر اچھ امس عذاب اور نمن نہ کی یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تم فرماون بہ در خدمت رسول اکرم صلی اللہ علیہ وسلم زی اس حجر مبارکس مز جبریل امین علیہ الصلوۃ والسلام اون تشریف مگر مے وچھ نہ کی یل جبریل پنہ شکل مز اس یون تمس اس کہین ہیکن وچھت سوائے حضرت رسول اکرم صلی اللہ علیہ وسلم سوس وحیت یون ہاں اگر جبریل امین علیہ السلام پنہ شکل بدلائی ہے انسانی شکل مز یہ ہے تیل تم صحاب صاحب تی وچھن یہ حدیث چن کتابن مز عام طور سے اس اکس صحاب صوب سن شکل مز حضرت دہیہ قلبی رضی اللہ تعالیٰ عنہ انجی شکل مز اس توے مسجد نبویس مز یہ تم شہ تھم اخ تھم سو یت سیت دوک اس تراون رسول اللہ صلی اللہ علیہ وسلم جمعہ دو تت اس تلکن سے پنڈ ہچ بنائت اس جوڑت یور تت پیٹ دون خطبن درمیان بہوان پتہ یل خطبہ ہٹ بنوک نو یل گنڈک دو خطبہ ہٹ انک حضور پاس فرما یہ خطبہ ہٹ تھوم دور پہنت محراب نش دور یہ گو یت ون ممبر عربی پٹ اور یہ یت نماز پڑھن اچھ ون محراب کیا ون چونکہ جمعہ دو پبلک سمن زیادہ دور دور پہ صحاب صوب دور پہ صبح اس گھر نیران کر اور دوپہر اس واتن مدینہ طیبہ گاڑ واڑ ماس اڑین گڑ اڑین اونٹ اڑین نی کہین تو پکن پیدل جمعہ نماز پڑھت واپس نیران شام واتن گھر دیگر وت پڑھن سیدی کتھا یہ پان آ نماز پڑھنا رسول پاک صلی اللہ علیہ وسلم اگر وہ کلو میٹر تہ پی ہن پکن پیدل سہ پکہ نا اور عجیب معاملہ باقی مسجدن مزہ جمعہ گھن کی جمعہ گھن کتہ مسجد نبویس مزے یوت
یعنی سٲری ٲسۍ یِوان اور، بیٖڈ ٲس لَگان، بہرحال اَمہِ دۄہ تُلُکھ یہِ مٮ۪مبَر، یہِ تھووُکھ دوٗر پَہنَتھ. أتھۍ مٮ۪مبَرَس پٮ۪ٹھ ییٚلہِ کھٔتۍ رسول پاک صلی اللہ علیہ وسلم، اَتہِ لوگ تِمو بیان کَرُن، رواہ البخاری، بیان لوگُکھ کَرُن، بیانَس درمیان آیہِ وَدنٕچ آواز، یِتھ کٲٹھۍ لۄکُٹ شُر وَدَن چھُ. صاحب صٲبو دوٚپ اَما یہِ کٔمۍ چھُ اوٚنمُت لۄکُٹ شُر سۭتۍ، آز ہے جُمعہ چھُ، عیٖد لۄکٕٹۍ شُرۍ چھا سۭتۍ اَنان؟ أمۍ کٔر خلل، ڈِسٹٔرٕب کٔر أمۍ، کیٛازِ أمۍ لوگ وَدُن بَڑِ، مگر دٔچھُن کوٚر چھِ دِوان نظر، اَتہِ چھُنہٕ شُر کٲنٛسے سۭتۍ. یہِ آواز وٲژ برابر رسول پاک صلی اللہ علیہ وسلم تانۍ. حضوٗر پاک صلی اللہ علیہ وسلم رُکے، خۄطبہٕ رُکووُکھ، پَتہٕ کوٚرُکھ غور، یہِ آواز کَتہِ چھِ یِوان؟ نفرا چھُنہٕ نوٚن کٕہٕنۍ، بَچہ چھُنہٕ نوٚن کٕہٕنۍ. ییٚلہِ غور کوٚرُکھ، یہِ آواز ٲس نیران کہِ تھمبہٕ منٛز، کَمہِ منٛز؟ یہِ اوس یِہوٚے تھمب یَتھ تھمبَس سۭتۍ حضوٗر پاک صلی اللہ علیہ وسلم ٲسۍ ڈوٚگ دِوان، اِسلیے اوٚنُکھ تشریٖف، أمِس تھمبَس سۭتۍ کٔرِکھ کَتھٕ، مَتٲلِو لُکَن ریٖل، تھٲیِو چَندَس منٛز فون والیا، أمِس دوٚپُس دوٚپُس مَتُل ریٖل لُکَن، اَکھ چھِ جُمعہ نٮ۪ماز پَرنہٕ خٲطرٕ، گۄڈٕ بوز دیٖنٕچ کَتھ، مہ لَگ یِمَن تَماشَن کُنَتھ، ییٚتٮ۪تھ چھُ اَکھ کٲفی، یہِ چھُ تُلان سارنٕے ریٖل، کُس اَژِ اورٕ، کُس درٛاو یورٕ، یہِ تہِ گوٚو تَماشا اَکھ. بہرحال کیٛاہ فرموکھ، أمِس تھمبَس نِش گٔے، کٔمِس نِش؟ یہِ چھُنہٕ اَفسانہٕ کیٚنٛہہ، نوزُ بِاللہ مِنَ رواہ البخاری، أمِس تھمبَس نِش گٔے، أمِس سۭتۍ کوٚرُکھ کَلام، فرموس ما یُبتی کا، اے تھمبا ژےٚ کیٛاہ دٔلیٖل، ژٕ کیٛازِ وَدَن، ژٕ کیٛازِ؟ یِم چیٖز چھِ اَسہِ نِش بے جان، رۄبَس نِش چھِنہٕ بے جان کیٚنٛہہ. تَوَے فرموکھ وَ اِمِن شے اِن اِلا یُس سبِح بہِ حمدِہی اولا کِلا تفقن تصبیح ہُم، دُنہیٖکیو لوٗکو، دُنہیُک پرٛٮ۪تھ کانٛہہ چیٖز چھُ مےٚ یاد کَران، کُلۍ چھِ مےٚ یاد کَران، کَنہِ چھِ مےٚ یاد کَران، وَلیکِن تۄہہِ تَرِ نہٕ فِکرِ تِہُنٛد یاد کیٚنٛہہ. کُنہِ ساتہٕ چھِ ہاوان پَروَردِگار کٲنٛسہِ، اَکھ صاحبہ اوس سٲنِس علاقَس منٛز، پرٛٲنۍ ٲسۍ سیوٚد سادٕ، تِم ٲسۍ بُزرٕگ، نہ ٲسۍ حرام کھٮ۪وان، نہ ٲسۍ اَپُز وَنان، نہ ٲسۍ بیٚنیم ٲسۍ، دِلہٕ صاف، اور کھٮ۪ن چٮ۪ن تہِ اوس پاکہٕ حلال، تِمَن اوس دِل آسان شیٖشِک پٲٹھۍ، ییٚمِس دِل شیٖشِک پٲٹھۍ آسہِ سُہ ہیٚکہِ تہِ وٕچھِتھ یِنہٕ أسۍ وٕچھان چھِ کِہیٖنۍ. تٔمۍ ووٚن مےٚ پانَے اَتھ چھُس بہٕ گواہ، بیٚیہِ چھُم گواہ اللہ تبارک تعالیٰ، دوٚپُن ییٚلہِ مےٚ پیٖرَن تعلیٖم کٔر دروٗد شریٖفَس کَتھ، سُہ اوس یِم مٔنزِل کَڑان، اوس نہ برٛونٛٹھ اوس پیٖر تعلیٖم کَران، پیٖر مُریٖدی ٲس سۄے، پیٖر مُریٖدی گٔے نہٕ یہِ تہِ کہِ پیٖر آو گَرٕ تہٕ کۄکَر پوٗت چھانووُن، بیٚیہِ چھانووُن یہِ ہسا یہِ مَکایہِ ژۄچہِ تہٕ ووٚتھ تہٕ درٛاو، بیٚیہِ دیُتنَس کۄکَر پوٗت سۭتۍ، پیٖر مُریٖدی ٲس، پیٖر اوس پِرٛژھان مُریٖدَس ژٕ کوٚت ووتُکھ، کیٛاہ ژٕ کوٚت ووتُکھ، تَتھ کَمالَس ووتکھا کِنہٕ؟ پیٖر اوس تٔمِس ساتہٕ تٔمِس توبہٕ کَرنومُت سارنٕے گۄنہَن، یُتھ نہٕ حسد یی کٲنٛسہِ ہُنٛد، یُتھ نہٕ چٲنۍ أچھ غلط وٕچھِ، یُتھ نہٕ چٲنۍ زبان غلط بولہِ، یُتھ نہٕ ژٕ کوتٲہی کَرٮ۪کھ نٮ۪مازَن منٛز، معموٗلاتَن منٛز. اَتے ٲسۍ تِم پَکان، بیٚیہِ ٲسۍ وَنان گرٛٹہٕ چھا چَلان، کیٛاہ یہِ تَرِ نہٕ اَسہِ فِکرِ، أسۍ کَرو مَزاق، گرٛٹہٕ چھا چَلان، کیٛاہ چھا وۄپرَس اوس نہٕ تَران فِکرِ، سُہ اوس سَمجھان شاید ما چھِ وَنان یُس تۄہہِ گرٛٹہٕ چھُو تَتہِ گامَس منٛز، ییٚتہِ تَتہِ تِم اوٹ ووٹ کَڑان چھِ، تَتہِ چھِ مَکٲے پِشَن بِش پِشَن کٕنٕک وغیرہ، سُہ چھا چَلان؟ ہُہ اوس دَپان اہن حظ چَلان چھُ، کیٛاہ چھُ یہِ اوسُس دَپان نہ حظ منٛزٕ حظ چھُ بِہِتھ آسان منٛزٕ چَلان. گرٛٹہٕ اوس نہٕ تَتہِ ہُہ گرٛٹہٕ مُراد کیٚنٛہہ، سُہ اوس مُراد چِمٹہِ لطٲیِف سیٖنَس منٛز چھِ کٔژ چھِ پانٛژھ لطیٖفہٕ سیٖنَس منٛز، یِم چھا لطٲیِف جٲری کِنہٕ نہٕ، یِم چھا لطٲیِف جٲری کِنہٕ، یِم چھا اللہ اللہ کَران کِنہٕ نہٕ، یہِ چھُنہٕ کانٛہہ یہِ چھُنہٕ تَماشہِ کیٚنٛہہ، یہِ چھُ اہل اللہ کوٚرمُت، یعنی ذِکرِ قلبی چھِ یا جٲری کِنہٕ نہٕ، دِل چھُ یا جٲری کِنہٕ، یہِ چھا اللہ اللہ کَران کِنہٕ نہٕ، کیٛازِ اَکھ گوٚو زیٚیہِ ہُنٛد ذِکِر، بیٛاکھ کٔمِس گوٚو قلبُک ذِکِر. بہرحال أمۍ ووٚن مےٚ دوٚپُن پیٖرَن کٔر مےٚ تعلیٖم، اَمہِ پَتہٕ آس بہٕ واپَس گَرٕ، بٕتھِ چھِ نوٹ یِوان تَتھ، یعنی دٔریاو چھُ وَنان نوٹ تَتھ، دٔریاو چھُ یِوان منٛزٕ بٔڑ کۄل، تَتھ اوس کانُل تٲرِتھ، کیٛاہ اوسُس کانُل خبر، تُہۍ چھُوا کانلٕے وَنان، آز چھُس وۄنۍ سیٖمٹوٗ کٔدٕل، کانُل اوس تٲرِتھ تَتھ. ییٚلہِ بہٕ اوٚتَن ووتُس، مےٚ آیہِ آواز دروٗد شریٖف پَرنٕچ، مےٚ دوٚپ اَما یہِ دروٗد شریٖف آواز کَتہِ، بہٕ چھُس کُنُے زوٚن، مےٚ کوٚر دھیان، یہِ اوس آب پَران دروٗد شریٖف، کُس اوس پَران آب پَران، أسۍ دَپو أسۍ یہِ آسہِ اَپُز، کیٛازِ آسہِ اَپُز، اگر آب کَرِ نہ سُہ چھُنہ ذِکِر کَران، پرٛٮ۪تھ کانٛہہ چیٖز چھُ ذِکِر کَران. اَمہِ پَتہٕ ییٚلہِ مےٚ یہِ دٔریاو پار کوٚر، اَمہِ پَتہٕ چھُ بوٚٹھ، بہٕ کھوٚتُس بٔٹھِس ہیوٚر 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 ہیوٚر، آز چھِ ڈوٗ کُلۍ، آز چھِ تُلہٕ کُلۍ، آز چھِ بیٚیہِ ژیرٕ کُلۍ، آز چھِ کِکَر کُلۍ، مُختلِف کُلۍ چھِ،
پان برت اور آواز آئے مے درود شریف اور ام پڑھان یہ درود شریف پڑھان کس پان پڑھان کلین ہند پان پڑھان درود شریف سوال ان پروردگارن جان تھومت ہیس گھس نا آسان قرآن پاکس کیا کرک قرآن پاک نے فرمو کہ وَإِنَّ مِنْهَا لَمَا يَحْبِطُ مِنْ خَشْيَةِ اللَّهِ کنہ چھ ہیرو ڈل گھن پہاڑ پہ گئی ڈل کن سوال ڈل کم دس دارت ہے بارش پیمت تو رس آئی وشت بارش پیمت تو تک کیا ونان پش آئی وشت ٹھیک مگر پش بارش پی نہیں نپ پکان کھانا کن کیا آئی وشت قرآن پاکن فرم میان خوف سیت میان قرآن پاکس من امی معنی گو کن دس خوف گھن حالانکہ کن یہ جامد چیز یہ سالڈ چیز یہ ہیکن حرکت تہ کرت کہین اور پن برق حرکت کرن چھنا اہن تات زوا اخ بہرحال یمن کلین من شعور روایتس من حضرت نبی اکرم صلی اللہ علیہ وسلم اکس جائے مادان اس واریا وسیع اور ات مادانس من کھٹت جائے کہین الحمدللہ کھٹت جائے مطلب زن گو سنگر وگنیر اگر آسہ ہے انسان ہکان تین پن ضرورت پور کرز بیر تل بہان سایلس یا بوڑ پل آتے بہت انسان کرے اتنی پن حاجت پور یہ کن پلین سورے اور عادت شریف اس رسول پاک صلی اللہ علیہ وسلم تم تیوتہ دور نیران دور جنگل کن صاف صو پرمان پتہ تم اتھی تیوت دور اس تشریف نوان مگر اتنی دور تان چھ کہین اک کل ہوتین بیا کل موجزات من لکھت حضرت اسامہ کورک عالم اسامہ عرض کرن کہ حض فرموس ہوتین یہ کل ہوت بیر پہ کل امس کلس ون آلو کر محمد رسول اللہ علیہ وسلم کمس کورک آلو کلس حضرت کل کیا بوجھ یہ تو نبوت یہ تو موجز اور کل کیا کر کم کل آو کھست پانے مول ہیت چھون نہ کی مول ہیت آو پکن پکن آو ات کٹ پوک ات کٹ گو کھڑا حضور پاسم برونٹ کن فرموس اسامہ ہوتن سے بیا کل امس تر آلو امس بیس کلس کور آلو یہ آو پکن پکن کس یم کل ون زل کس یم جاڑی دار کل لنج واریا یم کل رلے فرمو یمن کلین تو رلو رلے ات کٹ یعنی اکس گوڑ یتن بیس گوڑ یتن مگر چھج رلو پٹھ اکہ نا رل اک ات کٹ ات کٹ منم زی اک چھج ام پتہ کنہ اکہ کرمس اسامہ کنین ون کمن کنین ون جمع گچھو پان کرے نا جمع کیں حض اسامہ کنین دپن ہو کنین جمع گچھو کنہ گئی جمع کیا گئی یم گئی اندو اندو جمع ات بنو دیوار کیا بنو اور نیو تشریف رسول پاک صلی اللہ علیہ وسلم ام پتہ درائے واپس پت فرموس اسامہ کلین دب گچھو پنہ جائے کیا کل گئی بیچ مول تر من برابر یتن سوس ہو کل تہ گو توتھ یہ کل تہ گو توتھ فرموس کنین ون پنہ جائے گچھو آز قدرت کنہ وس تو بیس پن پن جائن اگر کل آسن تم پہچان فرموک سہ کن مے ون تہ ون اس مے سلام اس کر نبوت بروٹ کر سہ کن مے ونکس پرزنان اور تم اس نا سری پرزن ابو جال آیا نا کنہ پھل ہیت دس اے محمد صبح مے کیا ہتن من اگر چھ ونک بہ پڑھائی کھلم توے فرموک ابو جالن یہ موجز وچ تیت وچ بیس مگر یہ سا میانہ امت فرعون میانہ امت فرعون کہ امس ووت نا آخرس تٹ بن کہین آو تھین ات زت کٹ بند دس اے محمد ون مے کیا نمن اتن من امسنا کھٹت اگر چھ ونک بہ پڑھ کلم فرموس کہ بہ ون ٹھے کیا اتن من مگر بیاق شکل امن پرسو بہ کس چھس کمن یم ٹھے کن جائے اتس من یہ ٹھے اتس من امن پرسو بہ کس چھس دپنس سہ گو نور اللہ نور حضورن لج نا پتہ امس کن پھل فرمو کہ کن پھلو بہ کس چھس ہاں تمو ون تو خدا سند رسول صلی اللہ علیہ وسلم تمو پڑھ کلم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ام تلجم کن ابو جالن تو چھچن ام لکٹ لکٹ کن پھلس باجر پھل کوٹ نا کاش دپن ہے محمد صلی اللہ علیہ وسلم کن پھلین پہ جادو سرود یہ ون
بہرحال کُس چیٖز اوسُکھ پرٛزناوُن تِمَن؟ اوٗنٛٹَن پرٛزنٲیِتھ تِم کِنہٕ؟ اور باغَس منٛز نیوٗکھ تشریٖف، اوڑاو اوٗنٛٹ اَکھ، دُبلا پَتلا اوٗنٛٹ، کمزور اوٗنٛٹ، أمِس نہٕ روٗدمُت بقایا کِہیٖنۍ، کمزور گوٚمُت، ییٚلہِ نہٕ کھٮ۪نٕے اوسُس. یِتھ کٲٹھۍ واریاہ چاروٲے وٕچھ اَسہِ وَتہِ وَتہِ، دوٚپُکھ ہے یِہُس اوس یِمَن گاسَے، یِم گٔے کمزور. بہرحال اوٗنٛٹَس آو اوٚش کیٛاہ آس، اوٗنٛٹَن کٔڑ آواز، تٔمۍ ووٚن کیٛاہ تھانۍ، اوٗنٛٹَن ووٚن کیٛاہ تھانۍ، یہِ بوٗز رسول پاک صلی اللہ علیہ وسلم. اَمہِ پَتہٕ کیٛاہ کوٚرُکھ؟ اوٗنٛٹ آو نزدیٖک، دَشتہِ مُبارک ڈولہوس گردَنہِ، کَتھ گردَنہِ دِتُہوس پھَش. یِتھ کٲٹھۍ أسۍ چاروٲے چھِنا پھَش دِوان کُنہِ ساتہٕ محبت سان، گٲو دِوان پھَش گردَنہِ، گُڈِس دِوان گردَنہِ پھَش رَچھان، بَس خۄش گژھان جانوَر وغیرہ. بہرحال یہِ چھُ پرٛزناوان پنٛنِس مٲلِکَس. اوٗنٛٹَس دِتُکھ پھَش، کیٛاہ دِتُہوس؟ پھَش. اوٗنٛٹَن اوس کیٛاہ تام ووٚنمُت، صاحب صٲبَن توٚر نہٕ فِکرِ کیٚنٛہہ، تِمَن ما تَرِ ہے فِکرِ، یہِ اوس نہٕ موجزٕ کیٛاہ گوٚو تیٚلہِ. فرمووُکھ ہے صاحب صٲب یہِ اوٗنٛٹ کٔمۍ سُنٛد چھُ؟ عرض کوٚرُکھ یہِ حظ چھُ فلٲنۍ نفر سُنٛد اوٗنٛٹ. فرم بُلٲیِتھ نیُن چھا؟ سونُک بُلٲیِتھ. فرموس یہِ چھا چونُے اوٗنٛٹ؟ عرض کوٚرُن میونُے حظ چھُ. فرموس چون اوٗنٛٹ چٲنۍ شِکایت کَران، کیٛاہ کَران؟ حضرت میٲنۍ شِکایت. اگر اِنسان کَرِ اِنسان سٕنٛز شِکایت توتہِ دَپوس یہِ حظ چھُ اَپُز وَنان، ہٮ۪کوس نہ ؤنِتھ، یہِ حظ ٲکھِتھ وَنان، یا اگر پوٚز آسہِ دَپوس اہن حظ صحیح حظ چھُ. مگر اوٗنٛٹ نٮ۪زبٲنۍ چھِ کَران شِکایت، اَتہِ کَتہِ وَنہِ یہِ حظ چھُ الگ اَپُز وَنان غلط وَنان، أمِس حظ گٔے غلط فہمی. عرض کوٚرُن نَٹھ وۄتھ صاحب صٲبَس، عرض کوٚرُن کیٛاہ حظ شِکایت؟ فرموس چٲنۍ اوٗنٛٹَن ووٚن کہِ ژٕ چھُکھ أمِس بور لَدان زیادٕ، یہِ چھُ بُڑٕ گوٚمُت، کیٛاہ چھُ گوٚمُت؟ نہ بٕڑَس تہٕ جوانَس گژھیٛا فرق کِنہٕ؟ اِنسانٕے یوت چھا بٕڑَن کِنہٕ چاروٲے تہِ چھِ بٕڑَن؟ مےٚ سَمجھٲیِو، یُس دانٛد جوان آسہِ کیٛاہ آسہِ سُہ اگر لاگون دۄہَس وانہِ تٔمِس ہٮ۪مو ویلیوٗ زٕ ترٛکھ تُلِتھ، ہٮ۪کوس نہٕ ژور کَنال تُلہِ، بیٚیہِ گژھٮ۪س نہٕ کِہیٖنۍ. مگر ییٚلہِ یِہوٚے بٕڑیو یہِ دانٛد تٔمِس کۄس ہٮ۪مَتھ روزِ پَتہٕ؟ اِسلیے أمۍ دانٛدَن دوٚپ اَکھ چھُ مےٚ کھٮ۪ن دِوان کَم، أمۍ حظ أمۍ اوٗنٛٹَن اَکھ چھُم دِوان کھٮ۪ن، بیٚیہِ چھُم بور لَدان زیادٕ، بہٕ چھُس نہٕ ہٮ۪کان تیوٗت تُلِتھ کِہیٖنۍ. گوٚو شِکایت کٔرٕن، کٔمۍ کٔر؟ مےٚ ؤنۍتو أمۍ اوٗنٛٹَن یہِ کَرِ ہا نہٕ تیٚلہِ شِکایت مۄقدَمَس نِش، یہِ گژھِ ہا نہٕ سَرپَنٛچَس نِش، یہِ گژھِ ہا نہٕ بیٚیہِ کٲنٛسہِ نِش، یہِ کٔمِس نِش آو؟ أمِس چھِنہ پَتہ یِم چھِ محمد رسول اللہ. اوٗنٛٹَن تہِ پرٛزنوو، ہاں ژےٚ تہِ مےٚ پرٛزنوو نہٕ کیٚنٛہہ، ابوٗ جہلَن تہِ پرٛزنوو نہٕ کِہیٖنۍ، اَسہِ پرٛزنوو کُنہِ حَدَس تانۍ مگر پوٗرٕ پرٛزنوو نہٕ کیٚنٛہہ تہِ. بہرحال تٔمۍ کوٚر وعدٕ بہٕ نہٕ حظ بَرَس أزۍ پٮ۪ٹھ بارٕے، مےٚ چھا پَتہ أمِس ما گژھِم ڈوٚب، وَنٮ۪س کُس؟ سُہ ما دَپٮ۪س ہے ژےٚ نیُت جادٕ لوٚدُت، أڑَن کَر کَم. تٔمِس اوس نَٹھ، دوٚپُن وۄنۍ کیٛاہ بَنہِ، کھٮ۪ن دِمَس برابر، کھٮ۪ن دِمَس. ییٖتِس کالَس سُہ اوٗنٛٹ پَتہٕ زِندٕ اوس تیٖتِس کالَس تٔمۍ تٔمِس کھٮ۪ن تہِ برابر دیُتمُت، بار لوٚدنَس نہٕ کِہیٖنۍ. تہٕ اوٗنٛٹ تہِ ٲسۍ تٔمِس پرٛزناوان، رامہوٗنۍ ٲسۍ تٔمِس پرٛزناوان، رامہوٗنۍ پرٛزنو نہٕ، رامہوٗنۍ تہِ پرٛزنوو. ییٚلہِ رامہوٗنۍ کَتھٕ کَرِ أکِس کٲفرَس برونٛٹھ کَنۍ، تٔمۍ دوٚپ ہو رامہوٗنۍ ہو کَتھٕ کَران، رامہوٗنۍ کَرِ کَتھٕ، یہِ حظ چھُ عجیٖب معاملہٕ، کیٛاہ چھُ رامہوٗنۍ چھِ کَتھ تہِ کَرِمَژ؟ بُخاری شریٖف منٛز چھِ رٮ۪وایَت، رامہوٗن آو تٔمۍ نیوٗ ژھاوُل، ژھاوُل رَچھَن وٲلِس، سُہ لاریوس پَتہٕ تہٕ ہیوٚتنَس واپَس، یعنی لوٗٹھ ہٮ۪تھ لاریوس کَنہِ لَگایہِ نہٕ سیوٚدُے کَتھا، اگر رامہوٗن کُنُے زوٚن آسہِ سُہ ژَلہِ، اگر تٔمِس ٲسَس منٛز دَہہِ کِلوٗ ژھاوُل آسہِ، پنٛدہَے کِلوٗ، اَدٕ تٔمِس چھُنا ژٕ کٕم ہیٚکہِ دٔیِتھ؟ بہرحال نیوٗنَس، ییٚلہِ ترٛوو تٔمۍ تٔتھی زخمی اوسُن کوٚرمُت تہٕ رامہوٗن ژوٚل، رامہوٗن پھیوٗر واپَس، دوٚپنَس ہے ژےٚ نیوٗتھ مےٚ یہِ شِر بَچہِ واپَس، چلو سہلٕے چھُ. مگر تَمہِ دۄہ کُس کَرِ چانٮ۪ن ژھاولٮ۪ن رٲچھ؟ ییٚمہِ دۄہ أسی یوت آسو، ییٚمہِ دۄہ رامہوٗنی یوت آسو. رواہ البخاری. ییٚلہِ بوٗز فرمو رسول پاک صلی اللہ علیہ وسلم، فرمو رامہوٗنۍ کَرِ کَتھٕ، مےٚ چھِ اَتھ پٮ۪ٹھ ایمان، مےٚ چھِ اَتھ پٮ۪ٹھ یعنی پَروَردِگار سُہ طاقت، سُہ ہیٚکہِ نٮ۪زبٲنۍ جانوَرَس تہِ ہیٚکہِ سُہ اِنسان بوٗلۍ دِتھ، مےٚ چھِ اَتھ پٮ۪ٹھ ایمان، تٔمۍ کَرِ کَتھٕ. أتھۍ سۭتۍ وَنُن ابا بکر صدیٖقَس عُمرِ فاروق سُہ چھُ ایمان. شاعریٖن چھِ فرماوان تِم زٕ صاحب ٲسۍ تِم مجلِس منٛز کیٚنٛہہ، مگر تِم جوٗڑِکھ پنٛنِس ایٖمانَس سۭتۍ، کَتھ سۭتۍ؟ فرمووُکھ مےٚ تہِ چھُ اَتھ کَتھ پٮ۪ٹھ ایٖمان، بیٚیہِ چھُ اَتھ پٮ۪ٹھ ایٖمان ابوٗ بکر صدیٖق عُمرِ فاروقَس. بیٛاکھ رٮ۪وایت تہِ چھِ بُخاری شریٖفَس منٛزٕے، اَکھ شخص اوس دانٛد پَکناوُن، کیٛاہ اوس پَکناوُن؟ کھوٚتُس سَوارِ، کٔمِس کھوٚت؟ دانٛدَن. دوٚپُس ہے بہٕ چھُس نہٕ اَمہِ خٲطرٕ خۄدایَن پٲدٕ کوٚرمُت کیٚنٛہہ، بہٕ چھُس نہٕ حظ بَنومُت، بہٕ چھُس زٔمیٖن تُلان زٔمیٖن واینہٕ خٲطرٕ، ژٕ کوٚت کھوٚتُکھ؟ واپَس وَس. یہِ ووٚن دانٛدَن، کٔمۍ ووٚن؟ بہٕ چھُس نہٕ خۄدایَن اَمہِ خٲطرٕ پٲدٕ کوٚرمُت کِہیٖنۍ.
لُکو دوٚپ ہو اَتھ آز چھُو نہ وٕچھان داندَن کَرِ کَتھ، داندَن کَرِ یہِ بوٗز رسول پاک صلی اللہ علیہ وسلم، فرمووُکھ داندَن کَرِ ہا کَتھٕ، اہن حظ، فرمووُکھ اَتھ پٮ۪ٹھ چھُ میون ایٖمان، اَتھ پٮ۪ٹھ چھُ میون بیٚیہِ چھُ ایٖمان ابوٗ بکر صدیٖقَس عمر فاروقَس، تِم جوٗڑِکھ پنٛنِس ایٖمانَس سۭتۍ۔ بہرحال یِم چیٖز گژھن نہٕ بان زانٕنۍ تعجُب کینٛہہ، اولیاءِ کِرامَن تہٕ اَسہِ چھِ یِہوٚے فرق کہِ تِمَن چھُ کُنہِ ساتہٕ پَروَردِگار سُہ چیٖز ہاوان یُس نہٕ اَسہِ پَتہ یی، اَسہِ ما لَگہِ پَتہ، اہن حظ تیٚلہِ کیٛاہ ووٚنوس کَشف کَرامات۔ بہرحال بہٕ اوسُس أمِس نفرٕ سُنٛد وَنان تۄہہِ، تٔمِس گوٚو اِنتِقال، تٔمۍ دوٚپ ییٚلہِ مےٚ پیٖرَن تعلیٖم کٔر کَتھ دروٗدِ شریٖفَس، تعلیٖم کَرُن گوٚو اَکھ گوٚو پانَے پَرُن، بیٛاکھ گوٚو کانٛہہ خاص دروٗد شریٖف آسہِ یُس تٔمِس پیٖر وَنان چھُ پیٖرِ کٲمِل وَنہِ اَسہِ پنٛنہِ اعتبارٕ، تَتھ چھِ آسان بَدَل اَثرات۔ تہٕ مےٚ ہَسا وٕچھ آب تہِ دروٗد شریٖف پَران تہٕ کُلٮ۪ن ہِنٛدۍ پانہٕ تہِ اوس پَران، یعنی یہِ ہووُس پَروَردِگارَن کہِ ژٕ یوت چھُکھ نہٕ کَمال وول کینٛہہ، ژٕ دوٚپ کینٛہہ بہٕ چھُس کوٚتام ووتمُت، یہِ ٲس تٔمِس تربیت اِصلاح خۄداے سٕنٛدِ طرفہٕ، تہٕ نہ حظ دِنظر ییٚتہِ چھِ سورُے کاینات کیٛاہ پَران، نہ حظ ییٚلہِ پَروَردِگار پانہٕ رحمت کَرِ نٲزِل رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ، اِن اللہ ملائکۃ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلم تسلیما، ایمان والیو تُہۍ تہِ ٲسِو دروٗد شریٖف پَران، کیٛازِ ملٲیِک چھُس پَران أمِس پٮ۪ٹھ، تہٕ ییٚلہِ ملٲیِک پَرن باقٕے مخلوٗق ہیٚکہِ نہ پٔرِتھ، البتہ تذکِر کوٚرُکھ صرف ملٲیِکَن ہُنٛد، کٕمَن، یِم چھِ تھٔز مخلوٗق، پَتہٕ دِتُکھ حُکُم اُمَتَس تُہۍ تہِ ٲسِو پَران۔ بہرحال اِسلیے فرمووُکھ کہِ ابوٗ جہلَن کوٚر اِنکار، کیٛاہ کوٚرُن اِنکار ییٚلہِ زوٗنہِ زٕ حِصہٕ گٔے، وۄنۍ چھُ کَمٕے دُنیا، یہِ دُنیا گژھِ ختم، گژھُن کوٚت چھُ گژھُن چھُ عالمِ آخرتَس منٛز۔ الحمدُاللہ، سُہ عالم گژھِ قٲیِم، مگر یَتھ دُنیاہَس منٛز چھُ مانُن، اہن سا مٔرِتھ چھُ اِنسانَس دُبارٕ زِنٛدٕ گژھُن، یہِ چھُ پہرَس کھنٛڈَس مِٹَن باسان اَسہِ درٛاو، تہٕ کیٛاہ چھِ وَنان یہِ مَیت، قدِمونی قدِمونی، لوٗکو میون جِناز پَکنٲیِو جل جل، کیٛاہ کٔشیٖرِ منٛز دَپان ژٕ پَکناو لَتہِ لَتہِ جِناز، دِتُکھ ہے یہِ اُلٹہٕ گوٚمُت چھُ، ہاں دَوُن چھُنہٕ کیٚنٛہہ ییٚمہِ سۭتۍ مَیتَس ہَٹہِ لَگن، باقٕے قدم ژھُلُن تیز تیز، سۄنہٕ تہِ چھِ یِہوٚے حدیٖثَس منٛز تہِ چھِ یِہوٚے لیکھِتھ، یہِ چھُ وَنان یِمَن لوٗکَن مےٚ مہٕ تھٲیِو ییٚتہِ کیٚنٛہہ، مےٚ نِیِو جل جل کوٚت، تَوَے چھِنا وَنان مَیت مُرکٲیُن کیٚنٛہہ، کیٛاہ راتھ گُزریو مَیت، باہ گٲنٛٹہٕ گٔے وٕنہِ چھُس نہٕ دَفنٕے کَران، دَپان ہے أمِس چھُ کُس تانۍ رِشتہٕ دار، تٔمِس چھُ یُن بَمبیہِ پٮ۪ٹھ، تہِ چھا پَتہ سُہ کَر واتہِ۔ بہرحال یہِ چھُ وَنان مےٚ پَکنٲیِو جل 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 جل، أمِس چھُ پَتہ مےٚ کوٚت چھُ گژھُن، وَیِن کانہٕ غیر ذالِک، اور اگر یہِ مَیت یُس أسۍ پَکناوُن چھِنہٕ قبرِستانَس کُن، اگر یہِ ایٖمان وول اوس نہٕ کِہیٖنۍ، خۄدایا نجات، کیٛاہ فٲیدٕ آو دُنیا سٕنٛدِس، اگر ایٖمان اوسُس مگر قدٕر کٔر نہٕ ایٖمانَس کِہیٖنۍ اور گۄناہَن منٛز اوس مُبتلا، شراب چرٕس زار یِم سٲری چیٖز اوس کَران، یہِ چھُ وَنان یا وایلتا، کیٛاہ آیہِ نہ تَزہوٗن بِہا، اَفسوس تاوَن پیوٚم، کیٛاہ ہے لُکو مےٚ مَد نیٖتو اور کیٚنٛہہ، ہے تُہۍ کوٚت چھُ مےٚ پَکناوُن، ہے مےٚ مَد نیٖتو اور کیٚنٛہہ، مگر بوزوس کُس، اہن حظ أسۍ ما بوزو، یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، اُہُنٛد یہِ کرٛٮ۪کنا تہٕ واویلا چھِ بوزان سٲری یِم اَندو اَندو مخلوٗق آسان چھِ، یعنی اَندو اَندو اگر ہوٗنۍ آسن، تیٖرۍ آسن، ژھاوٕلۍ آسن، گُپَن آسن، نۄم جانوَر آسن، پٔرِندٕ، کاو گٲنٛٹہٕ، یِم چھِ سٲری اُہُنٛد یہِ کرٛٮ۪کناٹ بوزان، اِلا ثقلین، البتہ زٕ چھِنہٕ بوزان کیٚنٛہہ، کٔژ، نہ بوزن اِنسان نہ بوزن جِنات، وجہ یِمنٕے اِنسانَن تہٕ جِناتَن کیٛاہ چھُ ایٖمان بِل غٲب اَنُن، باقٕے چھُنہٕ کٲنٛسہِ ایٖمان بِل غٲب اَننٕچ ضروٗرت کیٚنٛہہ، مَلٲیکَن کَتھ چھُ ایٖمان بِل غٲب اَنُن، صرف اِنسان تہٕ جِنات، جنتَس منٛز کُس گژھِ، اِنسان تہٕ جِنات، ہاں جانوَرَن تہِ کَرِ پَروَردِگار زِنٛدٕ قیامتٕکہِ دۄہ، مگر کیٛاہ زِنٛدٕ کَرٮ۪کھ، کَمہِ موٗجوٗب، حِساب چھُکھ دیُن، کَتھ نٮ۪مازِ آ، نہ حظ نہ، تیٚلہِ کَتھ ظُلمَس، کیٛاہ کہِ کٔمۍ جانوَرَن کَس جانوَرَس کوٚر ظُلم دُنیاہَس منٛز، بَس ظُلمَس ہیٚیہِ تٔمِس پَروَردِگار بَدلہٕ تَتہِ۔ پَتہٕ چھِ رٮ۪وایتَس منٛز زٕ ساوجہِ آسہٕ، أکِس ٲسۍ شٮ۪نٛگ، اَکھ ٲس ہٮ۪نٛگو روٚستُے، یۄس یہِ ہٮ۪نٛگدار ساوٕج ٲس، طاقتوَر ساوٕج، أمۍ دیُت أمِس بیٚیِس کَمزور ساوجہِ، کیٛاہ دِتنَس دَکہٕ، پٲنٛسہٕ لَگٲنَس، تٔمۍ ہیوٚک نہٕ بَدلہٕ ہٮ۪تھ کِہیٖنۍ، رۄبَن فرمو آز چھُ اِنصافُک دۄہ، أمِس ژھاوجہِ دِمو اِنصاف، کیٛاہ دِمَس، اَنے کیٛاہ دۄشوَے ژھاوجہِ برونٛٹھ کُن، یہِ چھِ رٮ۪وایتَس منٛز، یۄس یہِ طاقتوَر ژھاوٕج ٲس یی بَناونہٕ کَمزور، یۄس یہِ کَمزور ٲس یی بَناونہٕ طاقتوَر، بیٚیہِ نَس شٮ۪نٛگ دِنہٕ، یہِ کیٛاہ دِی أمِس شٮ۪نٛگہٕ سۭتۍ دَکھ،
کس دک دیس تیتی یہ دنیا سن ہوئی میں سیزی تیت اتھے کٹ کر پروردگار سارنی جانور سے معامل یلی جانور نے حساب مکلیو ام پتی آواز کونو ترابا اے جانور میز گسنو جانور گئے جانور میز سیکنڈن مز یعنی کہ وہ روز موجود روزن یم اے جانور موج ونچی ون ماز تی اتھی کلہر تیش اتھی بست تیش تی نا یا میچ ڈیر کو جمانا میز تیرل سیچی کو پلین بی یوم ینظر المرء ما قدمت یدا ویقول الکافر یا لیتنی کنت ترابا ایت آئی کی شرح اس مزی روایت لکھت یم دو حسد انسان وچ ما قدمت یدا تم کیا او سوزمت آخرت اسکن ویقول الکافر یا لیتنی کنت ترابا فرموک انکار کرن وال عالم آخرت اس نافرمان ایجی ڈک سنڈ یا لیتنی کنت ترابا اے کاش میں اگر میس گچھے اس کٹ میں جانور میس گئی بہ کیا چھ زندہ امس پتہ امس تاونس لگن چلے ہے چلے کھوت کھٹت بہ کر بہ کھٹت ربس نش بہ کھٹت اللہ تعالیٰ فرمو یا معاشر الجن والانس ان استطعتم ان تنفذوا من اقطار السماوات والارض فانفذوا لا تنفذون الا بسلطان جن و انسان چلو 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 کود چلو فرمک آسمان ترویو پات زمین ترویو پات فانفذوا چلو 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 یعنی تو ایک دوسرے میں اچین کی فرمک فن لا تنفذون الا بسلطان مگر چلنے خطر گھو آن قدرت سچو نی سچو نا خلاص پہ انسان ثہ بہت کھٹت تتن رٹت چل تت رٹت یہ دنیا نظام یہ ملک چول بیس ملکس دپس ہے وچتا وہ ما آسے ات ربس اگر چلہ کان گھ کت نا گھ کت یم ملک چل بیس ملکس تتس نا پروردگار سہ رٹس نا اس لیے ہک کن چلت بہرحال فرمو کہ مرن پتہ گھ عالم یہ بروٹ کن امے سات تر امس فکر اتی ترس فکر افسوس مے کچا کوت ہی گئی ان تقول نفس یا حسرت علی ما فرط فی جنب اللہ و ان کنت لمن الساخرین افسوس مے کچا کوت ہی کر خدا سنس بارس مس مے کر تو عبادت بندگی چین بوز جے مزاق ہیو کر اے ونیرے امی مس ایکس دبیو نماز پر دمن امس کی ادرا آواز تا ون کیا نیرے بیس ونو نماز پر دن آج مرنس فرصت کیا گئی مذاق کریں دین اسلام یہ ایمان وول کر مذاق تو فرمو اللہ تعالیٰ یا الذین آمنو آمنو باللہ ورسولہ والکتاب الذی نزل علی رسولہ سورہ نساء میں اے ایمان والو ایمان ایمان والو ساری مفسرین چھ پریشان دپن اما تیا سنا گو حیران چھ دپن اے عجیب آیت مگر پتہ تم شرح لیکن ایمان والو ایمان یہ کافرو ایمان بے ایمانو ایمان یہ کمس ون اللہ تعالیٰ ایمان یہ گئی نا داڑ والے دور تھو دن حض مے ایمان والے ایمان تمیک معنی کیا گو آج اخ شرح لیچمس تمو ایمان زم کس تحقیقی ایمان موروثی ایمان تحقیقی ایمان معنی کیا گو الحمد للہ تحقیقی ایمان چھ نو مسلم کم مطالعہ کرن سائنسدانو کلمہ پڑھوں قرآن پاک سے تم آئے تو وشک یت من سائنسی اصول چھ بیان کرمت اللہ تعالیٰ ہاں اخ سائنٹسٹ اس میں پانے کلمہ پڑھن لیپ ٹاپس پہ سو ہو میں ایک صاحبن سہ ون کہ مے ہسا اس اوتان یہ ذہنس مز اس قرآن مجید چھ مسلمان نش یہ پانے لیکھنومت رسول پاک صلی اللہ علیہ وسلم امک آتھر چھ تمے مصنف اد ٹھیک آتھر چھ دنیا مزا کم کتاب اس ضروری چھ مان مگر یل سہ مے مطالعہ کور قرآن پاکس یل مے امک آیے کریم پڑ یت من سائنسی اصول آمت بیان کر مثلاً بہ ون اکے آیت سورہ انبیاء اولم یر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناهما وجعلنا من الماء کل شیء حی فلا یؤمنون یہ صاحب چھ ون یہ ہک انسان سن کلام ست وجہ ڈوڑ ساس وری بروٹ یل نوس ٹیلیسکوپ نوس مائکروسکوپ نوس ٹیکنالوجی اخ انسان یم نا پوڑمت کانسے نش نہ کن سکولس گومت سہ کت کٹ ون یہ گہرائی یہ ون کور ثابت سائنسن ات مز کیا لکھت ات مز لکھت اللہ تعالیٰ فرماون کیا انکار کرن وول چھنا غور کرن ات پیٹھ
کتھ پٹھ زمین تو آسمان اکوٹے کیا اس ففتق نا ہما اس کریم علاحدہ کیا کرے تو یہ کس مانے آج برو ساس وری ذات وری پنہ عقل کس ون سائنسدان تھو اتنا بگ بینگ تھوری اس لیے سائنسدان دپان یہ ہیک نہیں انسان ونت یہ ہیک نہیں انسان پنہ عقل ست اگر یہ ووت آس تیل فرمت تمہیں یہ آسمان زمین بنو اتھے کٹھ آیت قرآن پاکس مز اخ بچہ کت کٹھ بنان شکمس مز ماجی شکمس مز قرآن پاکن فرمو نطفہ علقہ مزغہ وغیرہ ذالک ترتیب سان سائنسدان دن امی ترتیب سان بنان بچہ ماجی شکمس مز سوال آج برو ڈوڑ ساس وری تم سات نوس یو ایس جی نوس کھین اخ انسان کت کٹھ ون بچہ کت کٹھ بنان شکمس مز زیادہ کھو زیادہ دپان امس خدائن بخشش کرم اتا آج دس جنم آج دس مگر اتن لیکن امس کم تبدیلی چیز اس لیے دپان یہ ہیک نہیں انسان سن کلام ست کہین یہ گھر تم سند کلام آسن یم انسان پود کور اتھے کٹ فرمو اللہ تعالیٰ بھن بنان ترین ان گٹن مز انسان کچن فی ظلمات سلاس ترین ان گٹن مز سوال اس کتنا پتہ امس ترین گٹن کن سائنسدان ون آ پز پہ امس ترین گٹ کس اخ تر جلی مز آسان یت مز آسان رحمس مز رحمس مز تر مزان بیس پہ گو یڑ مز کت مز تو امی مانے یڑ تمہ پہ گوس رحمہ مادر تمہ پہ گئی سو جلی یت مزہ آسان گو ات اندر کن اللہ تعالیٰ بنان سائنسدان دپان بالکل یہ ترین گٹ کس اے اخ انسان کت کٹ ون پنہ عقلی اس لیے یہ پی مان یہ خدا سن کلام اتھے کتنے آیت اس یہ پالنیشن کران امی تذکر قرآن پاکس مز مے ہسا بنو پریت کن چیز جوڑ مما تمبت الارض یہ کی سا زمین مز کھس بروٹ اس تصور یہ نرماد آسان صرف انسان مز یا جانور مز ربن فرمو نا امی علاوہ تہ نرماد آسان تمہ سات اس تصور سائنسن دت ثابت کر تہذا بالکل سائنسدان یل ون یہ انسان سن کلام کی انسان سن یس یہ کتاب چھ یہ تہذی کتاب یم کائنات بنو اس لیے یہ حضرات یل کلمش پڑھن اللہ دل چو گہرو ست کم ست یہ نو مسلم کیا نو مسلم ہم نو مسلم یل ون اسلام قبول کرن کران اخ نو چیز ات دن لفظن مزن اس نوتان خدا پتہ کس کیا اس پتہ حق کیا نبوت کیا گئی رسالت کیا گئی محمد رسول اللہ سم کم گئی امہ پہ یہ ایمان اون دل چو گہرو ست ات وچ تو یہ زندگی کیا دنیا کہیں نو مسلم شراب چون یہ ہک ثابتی کرت دنیا کہیں نو مسلم زار گندن دنیا کہیں نو مسلم بے نماز دنیا کہیں نو مسلم حرام کھون نا یہ آسمان ووتمت سہ تیت فرمان بردار آسان پنس پروردگار سن صاحب صاحب یاد پیون فرموک یہ سا ایمان اخ قسم کیا مضبوط ایمان مدینہ طیبس مجھ نو مسلم اخ مے سہ وچمت کی مگر آرز وچان مے ون تہند دوستن سوشر دپن ین پہ مدینہ طیبہ آو بدل فارن کنٹری ہند کت تان گڑ ون کت تان ساس کلو میٹر پیدل پکمت کیا پکمت واتن واتن ووت مدینہ ین پہ مدینہ طیبہ ووت وچنا نماز پڑھن اس کن سات گھر قزا تن سات چھٹین ترے دہ کن سات سوری نماز امس تن پہ آج تان تقبیر تحریمت چھٹمت کی نس گک سب چھٹمت گڈنک سفر سے نماز پڑھن خدا سن بند یوتا اہتمام یوتا یقین امس امیک نا تم ون تم تم حالات مس ہے بہ وچان یہ مے گا ایمان مضبوط یہ گئی نو مسلم بیاکھ ایمان گو موروثی ایمان کیا تم گئی اس مسلمان گھرس مز بانگ پڑھ تمہ سات کنس مز پتہ یل بڑی پہن گئی گھر وچ توٹ تہ نماز پڑھن دید تہ نماز پڑھن کن دہ گئی پترس ست مشید کن دہ نی نانا جانن پانس ست کن دہ گو شوخا جمعہ تہ پوڑ کن دہ آئی شبہ بروز دہ تہ تتہ یہ سا بیٹھ گھنٹہ ات کن دہ پڑ نماز کن دہ نی کہین کن دہ گو شوخا جمعہ دہ رود روزدر کیا رود بٹوار دہ رود ولکھا بٹوار دہ رود ماہ رمضانس مز یہ رود سلسل چلن نتیجہ درو کہ اس ایمان اس یہ بنو مضبوط کہین کیا یہ رود کمزور ایمان اڑین گو تیوتا کمزور ایمان اللہ تعالیٰ دین نجات دوستو پڑھت لیکھت کور تم انکار خدایس اس دوست اخ تمس بچی حس تمس کرو اکس جائے رشتہ ونس الیکس الیکی نا شروعات اس فون لگاوان دستی تم لگو فون امس لڑکی ام دپس تان نا اس فون کرن کی دونس کیا دونس نا نکاح چھ پڑھنے نکاح چھ اس لیے چھ تو ونکس اجنبی ا دیندار لڑکی دیس یہ جواب
تہٕ خۄدا گژھِ ناراض. کیٛاہ گژھِ؟ سُہ ووتُس تورٕ، ہے بہٕ نہ چھُس خۄدا ماننی، ہے بہٕ چھُس نہٕ خۄدا ماننی. دوستو، اَکھ قٕسمہ چھُ مُسلمانَن یُتھ تہِ، تہٕ یہِ کَتھ خاطس منٛز ترٛاوُن یہِ چھُ سیوٚدُے تٔمۍ سٕے اِنکار کَران. دَپے خۄداے تہِ چھُ، یہِ تہِ ووٚنُن نہٕ کِہیٖنۍ. یہِ چھُ فرمووُکھ کہِ یہِ ہسا چھُ بیٛاکھ قٕسٕم ایمان والٮ۪ن ہُنٛد، موروٗسی ایمان. یہِ چھُنہٕ بِچٲرِس زیادٕ مضبوٗط کیٚنٛہہ، اگر چھُ کٔژَن تانۍ پٔرسَنٹلی، عوامَس چھُنہٕ یُتھ ایمانہ کیٚنٛہہ تہِ. یِہوٚے وجہ چھُ کہِ یہِ موروٗسی مُسلمان خۄدا بَچہِ چھِ ژوٗر تہِ کَران. کیٛاہ نہ کَران چھا تِم خبر؟ یَتھ علاقَس آسہِ نہٕ، سٲنِس علاقَس چھِ ژوٗنٛٹھۍ نِوان وٲلۍ ژوٗرِ. خۄدا بَچٲیِن، شراب چٮ۪وان خبر کۭتیٛاہ، چھا چٮ۪وان کِنہٕ نہٕ؟ چَرٕس چٮ۪وان خبر کۭتیٛاہ چھِنا چٮ۪وان؟ بیٚیہِ نَشہٕ کَران خبر کۭتیٛاہ، نہ حظ زار گِنٛدان خبر کۭتیٛاہ، زار حظ زار. ہر مےٚ کوٚر اَکہِ خاتوٗنہِ فون وَدَن وَدَن، دوٚپُن میون خانٛدار چھُ سرکٲرۍ مُلٲزِم، سرکٲرۍ مُلٲزِمَس چھُنہ گُتُل تَنخواہ آسان، سُہ چھُ ہٮ۪کان بَچَت تہِ تھٲیِتھ. دوٚپُن مگر یہِ چھُ زار گِنٛدان 2,50,000 ہٲرِن کٔژ وۄنۍ کَتہِ یی؟ جی پی بَنٛڈٕے کوٚڑُن، بیٚیہِ چھُن یارَن دوستَن ہیوٚتمُت یہِ ہسا یہِ وۄزُم، اَدٕ تِم مہ ترٛاینَس. دوستو، وۄنۍ کُس مُسلمانٕے چھُ یہِ تیٚلہِ؟ یِتھَے کٲٹھۍ یُس فضوٗل خرچی کَرِ، تٔمِس فرمو اللہ تعالیٰ وَلا تہٕ بَزِر تفزیٖرا سُرے بنی اسرٲیل اِنَل مُبَزِر کانہٕ اِخوانہٕ شیاطیٖن. اے مُسلمانا، مہ کَر فضوٗل خرچی. فضوٗل خرچی کَرو چھِ شیطانَس بوے، شیطانَس شیطانَس بوے. مُفسِریٖن کِرام فرماوَن اَمہِ کھۄتہٕ زیادٕ مذمت چھَنہٕ کُنے جایہِ قۄرآن مجیٖدَس منٛز کہِ اللہ تعالیٰ فرمایہِ أکِس ایمان وٲلِس، فرمایہِ شیطانَس سُہ چھُ بوے. کیٛاہ چھُکھ شیطان؟ دوس نہٕ کیٚنٛہہ، بوے. قۄرآن پاکَن کیٛاہ فرمو؟ یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون. ایمان والیا، ایمان والیا، شراب تہٕ زار کیٛاہ؟ یہِ حظ چھے ناپٲکی، یہِ حظ چھے شیطان سٕنٛز کٲم. دوٗر روز اَمہِ نِش تاکہِ ژٕ گژھکھ کامیاب. شیطان چھُ یَژھان اِنما یُریٖدُ شیطانو یوٗ کیا بینکُم العداوت والبغضاء فی الخمر والمیسر. شیطان دَپان مُسلمانَن گوٚژھ نہٕ پانہٕ ؤنۍ دوستان روزُن کیٚنٛہہ، یِمَن گٔژھ نہٕ أکِس بیٚیہِ سُنٛد محبت روزُن کیٚنٛہہ، یِم گٔژھۍ دُشمَن بَنٕنۍ أکِس بیٚیِس، اور بیٚیہِ گژھِ یِمَن بغض تہٕ حسد یُن أکِس بیٚیِس. تَمہِ خٲطرٕ کیٛاہ چھِ استعمال کَران؟ شراب تہٕ زار، شراب تہٕ چِنانچہِ أکِس جایہِ چیوٚو شراب، چیوٚو شراب، اَکھ ووت تٔمۍ دِژ کُرسی تہٕ لَگٲوٕن بیٚیِس کَلَس، تٔمِس پھُٹ کَلَے، مۄکلیو قٕصَے. تہٕ ییٚمِس کَلہٕ پھاٹنووُن، أمِس گژھِ ہا دوستان دِنہِ گَرِکٮ۪ن سۭتۍ، گٔے نا دُشمٲنی. ییٚمہِ ہور 10,00,000 ہٲرِن، تٔمِس گژھِ نا نفرت بیٚیِس سۭتۍ؟ اَمہِ پَتہٕ کیٛاہ چھُ اللہ تعالیٰ فرماوُن؟ وَ اَن ذِکر اللہ اِنما یُریٖدُ شیطانو اَن یوٗ کیا بینکُم العداوت والبغضاء فی الخمر والمیسر ویصدکم عن ذکر اللہ. شیطان چھُ یَژھان ژےٚ گوٚژھُے خۄدا مٔشِد گژھُن، ژےٚ گوٚژھُے خۄدا، ژٕ گوٚژھُے نہٕ تُہُنٛد یاد کَرُن کِہیٖنۍ. وَ اَن الصلاح، بیٚیہِ چھُ شیطان یَژھان ژےٚ رُکایی پَتھ نٮ۪مازِ نِش پَتھ. اَمہِ پَتہٕ کیٛاہ آیَتھ چھِ اَمہِ کُے ٹُکرٕ؟ فَہلَن تہٕ مُنتہوٗن، کیٛاہ باز آو گے یا نہیں؟ واپَس یہِ کانٛہہ کِنہٕ باز یہِ کانٛہہ کِنہٕ؟ یہِ چھُ اللہ تعالیٰ، یہِ چھَنہٕ میجر سٕنٛز دھمکی کیٚنٛہہ، یہِ چھَنہٕ حٲکِم سٕنٛز دھمکی کیٚنٛہہ، یہِ چھَنہٕ ڈی سی سٕنٛز دھمکی کیٚنٛہہ. یہِ دھمکی کُس دِوان؟ باز یہِ کانٛہہ کِنہٕ، باز یہِ کانٛہہ کِنہٕ، یعنی اگر اَکھ باز بَچَن صوٗرت چھِ، اگر نہٕ تہِ تہٕ پَتہٕ کیٛاہ کَرِ؟ تہِ ووٚن نہٕ تٔمۍ کِہیٖنۍ. سَو سُنار کی ایک لوہار کی. مُسلمان مُلکَس ییٚتہِ تقریٖباً 90% مُسلمان چھِ، اَکَے ہیٚٹ دِژٕن بُنِل ہیٚٹ 50,000 مٲرِن کٔژ. بیٚیہِ یُس مُسلمان مُلکَس سَمنٛدرَس تُلُن طوٗفان، دیُتُن دٲرِتھ بٔستی منٛز، 50,000 نَفر مٔدے کے دۄہ کٔژ. سَو سُنار کی ایک لوہار کی. اس لیے پَرُن ایمان والیا ایمانَن، ایمان والیا، تَتھ چھَکھ یِہوٚے شرح لیچھمٕژ اَکھ کہِ اَکھ گوٚو ہُہ تحقیٖقی ایمان وول، بیٛاکھ گوٚو موروٗسی ایمان وول. ؤنِو، أسۍ چھِنا موروٗسی ایمان وٲلۍ؟ تَوَے چھِنا أسۍ نٮ۪ماز تہِ ترٛاوان. آز ٲسۍ جُمعہ دۄہ، آز وٕچھو صُبحٕچ نٮ۪ماز کٔمۍ کٔمۍ پٲٹھۍ. یِتھ کٲٹھۍ جُمعہ فرض چھُ، تِتھَے کٲٹھۍ چھُ فجر نٮ۪ماز تہِ فرض، پانٛژھ نٮ۪ماز کَرِ فرض پروردِگارَن. بہرحال آیے کٔریٖم پوٚر مےٚ، اَتھ کَرٕ بہٕ وۄنۍ ترجمَے یوت اور موضوٗرٲتھٕے. اَکھ عالم چھُ یُس اَسہِ برونٛٹھ کَنۍ چھُ، بیٛاکھ عالم چھُ یوٚت أسۍ گژھو، یوٚت أسۍ بیٛاکھ عالم چھُ ییٚتہِ أسۍ ٲے، ییٚتہِ أسۍ، تَتھ چھِ وَنان عالمِ اَرواح. کیٛاہ چھِس وَنان؟ عالمِ اَرواح. عالمِ اَرواحَس منٛز ٲسۍ روح، تِمَن ٲس نہٕ عمل کَرٕنۍ کِہیٖنۍ. یِم روح یور یِنَے تِم چھِ وٕنہِ عالمِ اَرواحَس منٛز. یِمو اِمتِحان دیُت درٛاے،
أرد راي زينت أرد راي هيرت أستغفر الله يم زون هير نزا يم هور زين نزا تو فرما الله تعالى يوم يجمعكم ليوم الجمع ذلك يوم التغابن اي دنيا جو لوكو يم دو سوري جمع کرو تو مدني معاشر اسم ذلك يوم التغابن وہ دن ہوگا ہار جیت کا کس کا تو ناوی پروردگار ہار جیت کا دن واریا ناو قیامتس يوم الدين وغير ذلك فرموك عالمي عرواس من سوري عرواح پتن پروردگارن پانس برونٹ کن سوري عرواح پت قرن کلام تي من سوئج آخری کلام فرمونك الست بربكم كيا بوشسنا تهند رب قالوا بلا سار بي کر اقرار آهن سوشكسون رب ابو جالن دي کر اقرار فراون تو نمرودن دي کر اقرار قارون دي کر اقرار سوار انکار کیاج کن کنش رب اس برونٹ کن انکار کس کرس بعد ییٚلہِ یور آے وعدٕ گوٚو مٔشِتھ کیٛاہ رۄبَن فرمو بہٕ پاوو یاد انبیاء علیہ الصلوٰۃ والسلام پاینو یاد ساروی پوٚو یاد دَپَن عوامَس گوٚو مٔشِتھ خواسَن گوٚو نہٕ مٔشِتھ کِہیٖنۍ ییٚلہِ أتھۍ آیہِ کٔریٖمَس متعلق پِرٛژھُکھ حضرت سیدنا علی رضی اللہ تعالیٰ عنہَس اے علی یَتھ آیہِ کٔریٖمَس کَر تہٕ تشریح دَپَن اَسہِ چھُ وعدٕ کوٚرمُت عالمِ ارواحَس منٛز رۄبَن کوٚر اَسہِ سۭتۍ کلام فرمو بخدا سۄ آواز چھےٚ وٕنکٮ۪س تہِ کَنَن منٛز گوٗنجان کۄس آواز ییٚلہِ رۄبَن فرمو الست بربکم اَسہِ ووٚنُس بلا کیٛاہ ووٚنُس پَنُن میرے کانَن منٛز گوٗنجنَے آو آواز بیٚیِس بُزرگَس دوٚپُکھ اَتھ آیے کٔریٖمَس کَر تشریٖف ییٚلہِ پروردِگارَن اَسہِ سۭتۍ کلام کوٚر فرموکھ ییٚتہِ کَل کی بات ہے ییٚتہِ یہِ چھِ راتٕچ کَتھ فرموکھ خواسَن گوٚو نہٕ مٔشِتھ کینٛہہ عوامَس گوٚو یہِ مٔشِتھ دوستو خُلاس چھُ اَکھ مُختصر زندگی دِژ پروردِگارَن دُنہِچ زندگی اور ییٚتہِ چھِ تیٲری کَرٕنۍ عالمِ آخرَتٕچ اَتھ دُنیا مَزرَو تُل آخرا یہِ فرموو کٔمۍ تانۍ گاٹِل بُزرگَن حدیٖث پاک چھُنہٕ یہِ کینٛہہ دُنیا چھُ کھیتی آخرَتٕچ کَمِچ یِتھ کٲٹھۍ دُنیاہَس منٛز ییٚتٮ۪ن چھُ کھاہ ہوٚتٮ۪ن چھُ مکانہٕ یہِ چھُ مجبوٗری اَسہِ پیوٚن کھہَس منٛز مکان بَناوُن کیٛازِ زٔمیٖن چھُ تنٛگ پَہنَتھ یِتھَے کٲٹھۍ چھُ اَصٕل مکان چھُ سون گَرٕ کَتہِ جنتَس منٛز یہِ چھِ کھیتی ییٚتہِ کھیتی منٛز چھُ اِنسان کَماوان پَتہٕ چھُ سوزان گَرٕ چھُنا نِوان مَکٲے تہِ اَنان گَرٕ رازما تہِ اَنان گَرٕ یِتھَے کٲٹھۍ فرمو اللہ تعالیٰ ہَن یا یلدیٖن آمُن تہٕ اللہ ولہِ تنٛدُر نفسُم ما قدمت لِحد اے ایمان والیٚو ژٕ کھوس خۄدایَس غور کَر یوٚت ژےٚ گژھُن چھُے تورٕ کیٛاہ سوٗزِتھ تورٕ کیٛاہ وَتَّقُ اللہ دوٚیمہِ لَٹہِ فرمونَس کھوس خۄدایَس اِن اللہ خبیٖر بما تعملون بہرحال حدیٖث پاک کوٚر مےٚ اَتھ کَرٕ بہٕ ترجمہٕ الکیہ سُمندان نفسہُ وَ امل علی ماباد الموت فرمو میٛانہِ اُمتُک عقل منٛد تہٕ گاٹُل چھُ سُہ ییٚمۍ پَنُن پان شریعتُک پابنٛد بَنوو کیٛاہ بَنوو شریعتُک پابنٛد بَنوو پَنُن پان شریعتَس پٮ۪ٹھ پوٚک سُنتَن پٮ۪ٹھ پوٚک قرآن حدیٖث مُطابِق سُنتہٕ مُطابِق گُزٲرٕن پَنٕنۍ زِندگی نافرمٲنی کٔرٕن نہٕ پَروردِگارَس کِہیٖنۍ نافرمٲنی کٔرٕن نہٕ پنٛنِس نبی کریٖم صلی اللہ علیہ وسلم کِہیٖنۍ وَ امل علی ماباد الموت تِم اعمال روٗد کَران زٔمیٖندٲری تہِ کٔرٕن دُکاندٲری تہِ کٔرٕن اور مُلازمت تہِ کٔرٕن مگر آخرتٕچ تیٲری تہِ کٔرٕن یہِ چھُ عقل منٛد وَلہٕ عاجِز من اتبع نفسہُ ہواہا و تمنا اللہ بے وقوٗف نادان تہٕ احمق تہِ سُہ انسان ییٚمۍ شریعتٕے ترٲیِتھ سُہ نوزُ بِاللہ مِن ذٰلِک پَتہٕ پوٚک نفسَس پَتہٕ پَتہٕ کَتھ پَتہٕ گۄناہَن سۭتی چرسَس سۭتی زارَس سۭتی و تمنا اللہ وۄنۍ مےٚ تھوٚوُن رٕژ کیٛاہ تھوٚوُن فرمُک یہِ چھُ بے وقوٗف اَمِچ مِثال چھِ سِم چھَنہٕ کٔڑمٕژ اَیَرٹیلٕچ کَمِچ کٔمِس چھَنہٕ کٔرمٕژ دوٚپُن ٹاوَر یِم چھُ یو کیٛاہ مےٚ ٲس نہٕ پَتہٕ ییٚتہِ چھُنہٕ موبایل چَلان کِہیٖنۍ یور وٲتِتھ لٔج مےٚ پَتہ نہ چھِ ییٚتہِ پاوَر نہ چھِ ییٚتہِ موبایل چَلان موبایل چھُ بِہِتھ راتہٕ پٮ۪ٹھ سِم چھَنہٕ کٔرمٕژ اَیَرٹیلٕچ کٔمِس چھَنہٕ کٔڑمٕژ رۄبَس دوٚپُن میٛانہِ پَروَردِگارا جِیو ٹاوَر سوز سوز سا دوٚپمَس ہَتا ییٚمِس سِم چھے تَمہِ کُے یی ٹاوَر تَمہِ چھِ یی مَسیج أکۍ شخصَن کٔڑ جہنمٕچ سِم کیٛاہ کٔڑٕن ٹاوَر کَمیُک یِس جہنم گوٚو یِس جنتہٕ کَتہِ یِس ہاں ییٚمِس جنتٕچ سِم آسہِ تٔمِس یی جنتُک ٹاوَر تٔمِس یی جنتٕچ مَسیج ہے یہِ چھا کُنہِ جایہِ لیٚکھِتھ دِ حظ قۄرانہِ پاکَس منٛز ان الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكه الا تخافوا ولا تحزنوا وابشروا بالجنه التي كنتم توعدون نحن اولياؤكم في الحياه الدنيا وفي الاخره ولكم فيها ما تشتهي انفسكم ولكم فيها ما تدعون نزلا من غفور رحيم ات آیہِ کریٖمَس پٮ۪ٹھ جو پانے تشریح حامیم سجدہ دوستو أتھۍ منٛز چھُ لیٚکھِتھ بہٕ کُس پیغام چھُس سوزان کٔمِس ایمان وٲلِس اللہ تعالیٰ کٔرِن اَسہِ ایمانہِ کٲمِل عطا بیٚیہِ کٔرِن اَسہِ پروردِگار مُشکِلاتَن سہل تہٕ آسان مۄخصر دُعا اَسہِ اللہُمَ لَکَ الحمدُ کُلُّ وَ لَکَ شُکر